دیدی تۄہہِ ووٚنوٕ اَسہِ چھُ آپریٹِنٛگ سِسٹَم ضروٗرت کَمپیوٗٹرَس پٮ۪ٹھ کُنہِ تہِ پرٛوگرامَس پٮ۪ٹھ کٲم کَرنہٕ خٲطرٕ، تُہۍ ہیٚکِو مےٚ مٔزیٖد ؤنِتھ آپریٹِنٛگ سِسٹَم مُتعلق؟ بے شک روحن، أسۍ کَرو ڈِسکَس مٔزیٖد آپریٹِنٛگ سِسٹَم مُتعلق. آپریٹِنٛگ سِسٹَم چھُ اَکھ پرٛوگرام یُس زَن اَسہِ مَدَتھ چھُ کَران کہِ أسۍ ہیٚکو باقٕے کَمپیوٗٹَر پرٛوگرامَس منٛز اِنٹرٛیکٹ کٔرِتھ، تہٕ کَمپیوٗٹرَس چھُنہٕ توٚتانۍ فٲیدٕ یوٚتانۍ نہٕ آپریٹِنٛگ سِسٹَم آسہِ. آپریٹِنٛگ سِسٹَم چھُ اَکھ اِنٹَرفیس یوٗزَر تہٕ کَمپیوٗٹرَس منٛز. باقٕے سارنٕے پرٛوگرامَن چھُ آپریٹِنٛگ سِسٹَم ضروٗرت سٹارٹ کَرنہٕ خٲطرٕ، مگر آپریٹِنٛگ سِسٹَم چھُ شروٗع گژھان پانَے. آپریٹِنٛگ سِسٹَم چھُ شروٗع کَران کَمپیوٗٹرَس آٹومیٹِکٔلی یُتھُے زَن پاوَر چھِ أسۍ آن کَران. آپریٹِنٛگ سِسٹَمٕکۍ فٲیدٕ چھُ، یہِ چھُ کَنٹرول تہٕ بیٚیہِ کاڈِنیٹ کَران کَمپیوٗٹَر کِس آپریشَنَس. یہِ چھُ آسان کَران گُفتگوٗ اَسہِ تہٕ بیٚیہِ کَمپیوٗٹرَس مُتعلق. یہِ چھُ کَنٹرول کَران اِنپُٹ تہٕ آوُٹ پُٹ ڈِوایسِز. یہِ چھُ کَنٹرول کَران کَمپیوٗٹَر پرٛوگرام کِس ایٚگزِکیوٗشنَس. یہِ چھُ مینیج کَران کہِ أسۍ کِتھ پٲٹھۍ ہیٚکو کَمپیوٗٹرچہِ مین میمری اِستعمال کٔرِتھ. یہِ چھُ اَسہِ مَدد دِوان مینیج تہٕ بیٚیہِ مینِپُلیٹ فایل کَرنہٕ خٲطرٕ. آپریٹِنٛگ سِسٹَم ہیٚکو أسۍ کٕلاسِفاے کٔرِتھ دۄن ٹایپَن منٛز، کیٚریکٹَر یوٗزَر اِنٹَرفیس تہٕ بیٚیہِ گرٛافِکَل یوٗزَر اِنٹَرفیس. چلو أسۍ کَرو ڈِسکَس یِم دۄشوَے اَکہِ اَکہِ. کیٚریکٹَر یوٗزَر اِنٹَرفیسَس چھُنہٕ کانٛہہ آیکَن یا اِمیج آسان، یہِ چھُ صِرف کٲم کَران یُتھُے ٹیکسٹ تہٕ کیٚریکٹٲرٕس آسَن. اگر أسۍ کانٛہہ تہِ کٲم چھِ کَران سی یوٗ آی ایس منٛز، تَتھ منٛز چھِ أسۍ کَمانٛڈ دِوان ٹیکسٹَس منٛز، مثلاً ری نیم سی ایل ایس، سی ڈی، ایم ڈی تہٕ ڈی آی آر یا ڈایریکٹری. سی یوٗ آی یِچ مِثال چھِ ڈِسک آپریٹِنٛگ سِسٹَم. گرٛیفِکَل یوٗزَر اِنٹَرفیسَس چھُ بیک گرٛاوُنٛڈ پِکچَر آسان تہٕ واریاہ آیکَنز آسان. جی یوٗ آی یِچ ایٚگزامپٕل چھِ وِنڈوز ایکس پی، وِنڈوز این ٹی، وِنڈوز 7 تہٕ بیٚیہِ اُبَنٹوٗ. جی یوٗ آی ہیٚکو أسۍ تَمہِ پَتہٕ کٕلاسِفاے کٔرِتھ پرٛوپرایٹری سافٹ وِیَر تہٕ بیٚیہِ فرٛی یا اوپُن سورس سافٹ وِیَرَس منٛز. پرٛوپرایٹری سافٹ وِیَر چھُ اَکھ کَمپیوٗٹَر سافٹ وِیَر ٹایپ یُس زَن لایسَنس چھُ آسان گوٚمُت ایٚکٕسکلوٗسِو لیٖگَل رایٹ کاپی رایٹ ہولڈرَس اَندَر. پرٛوپرایٹری سافٹ وِیَر اِستعمال خٲطرٕ چھُ اَسہِ ضروٗرت فرٛی اَٹیچ اَسہِ لایسَنسِنٛگ، تہٕ بیٚیہِ ہیٚکو أسۍ اِستعمال کٔرِتھ صِرف ییٚلہِ رَجِسٹٲڈ لایسَنس آسہِ اَسہِ اَتھِ. یوٗزَر چھُ تٔمِس ہیٚکو نہٕ ایلاو گٔژھِتھ کہِ سُہ ہیٚکہِ ماڈِفاے، شِیر، سٹڈی یا ریڈِسٹرٛبیوٗٹ کٔرِتھ. پرٛوپرایٹری سافٹ وِیَرُک کامَن ٹایپ چھُ مایکروسافٹ، ایپٕل آی این سی، آی بی ایم آپریٹِنٛگ سِسٹَم تہٕ بیٚیہِ یوٗنِسیٖز. فرٛی یا اوپُن سورس سافٹ وِیَر چھُ اَکھ سافٹ وِیَر یُس زَن ڈاوُن لوڈ ہیٚکہِ کٔرِتھ یوٗزَر اِنٹَرنیٹ فرٛی آف کاسٹَس منٛز. یہِ چھِ فراہم گژھان اوپُن سورس لایسَنسَس اَنڈَر یُس زَن ایلو چھُ کَران یوٗزرَس کہِ یہِ ہیٚکہِ ماڈِفاے، اِمپروٗ یا ڈِسٹرٛبیوٗٹ کٔرِتھ سافٹ وِیَر واریاہ آسٲنی سان. مگر یِم اَتھ منٛز تبدیٖلی چھِ سُہ ہیٚکو نہٕ أسۍ کاپی رایٹ کٔرِتھ. مِثال کے طور پے اَمِکۍ کامَن ٹایپ اوپُن سافٹ وِیَر سورسٕکۍ چھِ یوٗ این آی ایکس یوٗنِکس، لاینکس، اورورا، یوٗ ایکس تہٕ بیٚیہِ اوپُن سولرس. چلو وۄنۍ زانو أسۍ مایکروسافٹ وِنڈوز مُتعلق یُس زَن اَکھ مشہوٗر آپریٹِنٛگ سِسٹَم چھُ. مےٚ چھُ واریاہ بوٗزمُت مایکروسافٹ وِنڈوز مُتعلق. مایکروسافٹ وِنڈوز چھِ اَکھ گرٛافِکَل اِنٹَرفیس آپریٹِنٛگ سِسٹَم ڈیٚولَپ یُس زَن مارکیٹِڈ تہٕ بیٚیہِ سولڈ چھُ مایکروسافٹ کَران. عام کَمپیوٗٹٲرٕس یِم أسۍ روزمَرہَس منٛز اِستعمال کَران چھِ یِم چھِ پرٛی اِنسٹالڈ آپریٹِنٛگ سِسٹَمو مایکروسافٹ وِنڈوز آسان. اگر تۄہہِ کَمپیوٗٹَر سِسٹَم چھُ وِنڈوز آپریٹِنٛگ سِسٹَم وَغٲر، تُہۍ ہیٚکِو مٔلۍ أنِتھ اَکھ لایسَنسٕڈ سافٹ وِیَر اوتھیٚنٹِک سیلَر آف سافٹ وِیَرَس نِش. بیٛاکھ وَتھ سافٹ وِیَر حٲصِل کَرنہٕ خٲطرٕ ہیٚکِو تُہۍ آن لاین ویٚبسایٹَن پٮ۪ٹھ کٔرِتھ، مثلاً مایکروسافٹ ویٚبسایٹہِ پٮ۪ٹھ. جی یوٗ آی اِنٹَرفیس چھُ اَسہِ مَدَتھ کَران کہِ أسۍ ہیٚکو پرٛوگرامٕز اِستعمال کٔرِتھ تہٕ ہیٚکو تِمَن آرگنایز طٔریٖقَس منٛز تھٲیِتھ. وِنڈوز چھِ ڈبلیو واے ایس آی ڈبلیو واے جی ٹایپ جی یوٗ آی. اَمیُک مطلب گوٚو وَٹ وی سی اِز وَٹ وی کین گیٹ، مطلب یہِ أسۍ وٕچھو تہِ کَرو أسۍ حٲصِل. اگر آپریٹِنٛگ سِسٹَم تُہٕنٛدِس کَمپیوٗٹرَس پٮ۪ٹھ وِنڈوز چھُ، گۄڈنِچ سِکریٖن یۄس نموٗدار گژھِ ییٚلہِ تُہۍ لیپ ٹاپ سُوِچ آن کٔرِو آسہِ ڈیسک ٹاپ. تُہۍ ہیٚکِو اِستعمال کٔرِتھ وِنڈوز ڈیسک ٹاپ تاکہِ تُہۍ ہیٚکِو سارے ایپلِکیشنٕز تہٕ یوٗٹِلِٹیٖز پنٛنِس کَمپیوٗٹرَس پٮ۪ٹھ آرگنایز تھٲیِتھ. ڈیسک ٹاپ چھِ أسۍ ڈِوایڈ کَران دۄن ایریاہَن منٛز، مین ایریا یۄس زَن ڈیسک ٹاپ چھِ وَنان، بیٚیہِ ٹاسک بار.
یس تلکن نیرو سٹرپ آسان تک چھ ونان ٹاسک بار ٹاسک بارس من اک سٹارٹ بٹن آسان اس استعمال ہیکو کر تاکہ اس ہیکو کمپیوٹرس من ساری پروگرامز ایکسس کر ڈیسک ٹاپس پہ بیک گراؤنڈ آسان یس زن وال پیپر ونان گڈنیک سکرین یس زن حاصل کران یل گڈ سٹارٹ کران تو پن کمپیوٹر لاگ آن کران تک ونان ڈیسک ٹاپ ڈیسک ٹاپس پہ لکچ لکچ تصویر ونان تمن ڈیسک ٹاپ آئکنز ونان یم آئکنز ریپرزینٹ کران فائلن پروگرامن تو فولڈرن ہند شارٹ کٹ یس زن جلدی تو بی ہیکو ایزلی ایکسس کر سکرینس بون کن اک ہارزنٹل بار آسان تک ونان ٹاسک بار ٹاسک بارس من آسان آئکنز تو بی شارٹ کٹس ٹاسک بار ڈسپلے کران ساری رننگ ایپلیکیشنز تو پروگرامز آئکنس من یہ اس مدد کران کہ تھی ہیکو ایکسس کرت واریاہ ایپلیکیشنز تو پروگرامز کمپیوٹرس من امی آئکن ذریعہ ٹاسک بار اس فراہم کران اک آسان وات کہ اس ہیکو سوئچ کرت ملٹیپل پروگرامن من یم زن کمپیوٹرس من رن گسان اگر نمبر آف ایپلیکیشن کمپیوٹرس پہ رن گسان تو پتہ اس انف سپیس ٹاسک بارس پہ اویلیبل کہ ہیکو یم ساری آئکنز تھت تیل سملر ٹائپ آف آئکن یہ ہیکو اکوٹے گروپ کرت سٹارٹ بٹن ذریعہ ہیکو ایکسس کرت پروگرامز تو بی باقی سسٹم یوٹیلیٹیز سٹارٹ مینوس من زن کنٹرول پینل آسان یہ استعمال کران کہ ہیکو بدلت واریاہ ہارڈ ویئر تو سافٹ ویئر سیٹنگز پنس کمپیوٹرس من ہیلپ تو سپورٹ مینیو آئٹم یس زن سٹارٹ مینوس من آسان یہ استعمال کران یل تہ اس ہیلپ آس ضرورت یتھے اس ونڈوزس پہ کام کران سٹارٹ بٹن ذریعہ ہیکو شٹ ڈاؤن لاگ آف یا ری سٹارٹ کمپیوٹر کرت صرف اکی کلک ست تھی ہیکو پن ٹائم تو ڈیٹ آف سسٹم تہ چینج کرت یمو سٹپو ست گوڈے کرو تھی کلک ڈیٹس پہ تو بیس ٹائمس پہ یس زن ٹاسک بار کس رائٹ سائڈس پہ آسان تم پتہ یو کلاک تو کیلنڈر تم پتہ کرو کلک ڈیٹ چینج تو بیس ٹائم سیٹنگ لنکس پہ تم پتہ ہیکو تھی کلک کرت چینج ڈیٹ تو ٹائم بٹنس پہ سیٹ کرو ڈیٹ تو بیس ٹائم کلک کرو اوکے تاکہ تھی ہیکو چینج سارے سیو کرت تو ریٹرن گچھو بیس ڈیٹ تو ٹائم ڈائلگ باکسس پہ کلک کرو اوکے ڈیٹ تو ٹائم ڈائلگ باکسس پہ تاکہ تھی ہیکو چینج سیو کرت تو تم پتہ کرو کلوز ڈائل ڈیسک ٹاپ اک ڈسپلے ایریا یس زن تھی ہیکو وچت یتھے تھی کمپیوٹر لاگ آن کران یس زن آئکنن پتہ کن پکچر آسان تک وال پیپر ونان یا ونان ڈیسک ٹاپ بیک گراؤنڈ اگر تھی کمپیوٹرس پہ واریاہس کالس کام کرو نا اک اینیمیشن یہ اکس پکچر ہن یا یہ ٹیکسٹ سکرینس پہ تک ونان سکرین سیور تھی ہیکو چینج کرت پن کمپیوٹر وال پیپر یا ڈیسک ٹاپ بیک گراؤنڈ یمو امیجو تو پکچرو ست یم تھی پنہ مرضی ہن آسان ڈیسک ٹاپ بیک گراؤنڈ کت پٹھ ہیکو تھی بدلت گوڈے کرو رائٹ کلک ایم پی ٹی سپیس پہ یوزن ڈیسک ٹاپس پہ آسان تمہ پتہ کرو تھی مینیو آپشنس من اک کلک پرسنلائز آپشنس پہ کلک کرو ڈیسک ٹاپ بیک گراؤنڈ لنکس پہ تم پتہ کرو کانتہ تصویر چوز تو سیٹ کرو اک ڈیسک ٹاپ بیک گراؤنڈ لاسٹ کلکس پہ کرو چینج بٹن سیو تاکہ تہنز چینج گژھن سیو اگر تھی یژان سکرین سیور چینج کریں تیل کرو یم سٹپس گوڈن کرو رائٹ کلک ایم پی ٹی سپیس من یوزن ڈیسک ٹاپس پہ تمہ پتہ کرو پرسنلائز آپشنس پہ کلک تم پتہ کرو کلک سکرین سیور لنک تم پتہ کرو کلک سکرین سیور ڈراپ ڈاؤن مینوس پہ تو سلیکٹ کرو سکرین سیور لسٹ من تم پتہ کرو سیٹ ٹائم سکرین سیورس پہ تاکہ تھی ہیکو شروع کرت یس زن ویٹ کامبو باکسس من نمبر آف منٹس ہیکو تھی سلیکٹ کرت تم پتہ کرو کلک پریویو بٹنس پہ تاکہ تھی ہیکو سکرین سیور پریویو کرت کلک کرو تم پتہ اپلائی بٹنس من تاکہ تھی ہیکو سکرین سیور اپلائی کرت لاسٹس من کرو کلک اوکے بٹن تاکہ تھی ہیکو چینجز سیو کرت تہند نو سکرین سیور سیو گومت روہن اک چیز تھی دماغس من تون کمپیوٹرس من سیلف کنٹین پیس آف انفارمیشن یس زن میسر آسان آپریٹنگ سسٹمس من تو بیس انڈیویجول پروگرامس من تک ونان فائل فائل اک دستاویز یا امیج یا میوزک یا مووی واریاہ فائلز اکسے جائے تھونہ خاطر اک فولڈر بناون
ژٕ ہیٚککھ فایل یا فولڈر بنٲیِتھ کُنہِ تہِ کمپیوٹر کِس ڈرایوس منٛز، ژٕ ہیٚککھ کریٹ کٔرِتھ فایل یا فولڈر ڈیسک ٹاپس پٮ۪ٹھ تہِ۔ فایل یا فولڈر بناونہٕ پتہٕ دِکھ ژٕ اتھ بدل نیم، کاپی پیسٹ یا ڈِلیٖٹ تہِ ہیٚککھ ژٕ کٔرِتھ اگر نہٕ تہِ ضروٗرت چھُے۔ ڈرایوس منٛز کِتھ پٲٹھۍ چھِ أسۍ فولڈر بناوان؟ یہِ چھُ واریاہ آسان، اتھ خٲطرٕ چھی ژےٚ یِم سٹیپس وٕچھِنۍ۔ گۄڈنیُک سٹیپ، کلک کر ژٕ سٹارٹ بٹنس پٮ۪ٹھ تاکہِ ژٕ ہیٚککھ سٹارٹ مینوس منٛز پاپ کٔرِتھ۔ تمہِ پتہٕ کر ژٕ کلک کمپیوٹرس پٮ۪ٹھ تاکہِ ژٕ ہیٚککھ کمپیوٹر ونڈو ڈسپلے کٔرِتھ یا ونڈوز ایکسپلورر۔ تمہِ پتہٕ کر ژٕ کلک ڈی ڈرایو آیکنس پٮ۪ٹھ تاکہِ ژٕ ہیٚککھ ڈی ڈرایوِ منٛز یوٗت زن کنٹینٹ آسہِ سُہ ہیٚککھ ژٕ وٕچھِتھ۔ تمہِ پتہٕ کر ژٕ کلک نیو فولڈرس پٮ۪ٹھ مینیو بارس منٛز تاکہِ ژٕ ہیٚککھ نیو فولڈر بنٲیِتھ۔ تمہِ پتہٕ دِ ژٕ اکھ ناو نو فولڈرس تہٕ پریس کر اینٹر۔ ژٕ ہیٚککھ بنٲیِتھ اکھ فولڈر فولڈرس اندر یتھ زن سب فولڈر چھِ ونان۔ سِلیکٹ تہٕ اوپن کر فولڈر، رایٹ کلک کر ایمپٹی سپیس فولڈرس منٛز تہٕ سِلیکٹ کر نیو فسٹ۔ تمہِ پتہٕ کر فولڈر پاپ اپ مینوس منٛز، نیو فولڈرٕے بناونہٕ۔ نیو فایل یا فولڈر بناونہٕ خٲطرٕ چھِ یِم سٹیپس ضروٗری۔ گۄڈنیتھٕے کلک کر سٹارٹ بٹنس پٮ۪ٹھ تاکہِ سٹارٹ مینوس ہیٚکَکھ پاپ کٔرِتھ۔ تمہِ پتہٕ کر کلک کمپیوٹرس پٮ۪ٹھ تاکہِ ژٕ کرکھ کمپیوٹر ونڈو گژھِ ڈسپلے یا ونڈوز ایکسپلورر گژھِ ڈسپلے۔ تمہِ پتہٕ کرکھ کلک ڈی ڈرایو آیکنس پٮ۪ٹھ تاکہِ ژٕ ہیٚککھ ڈی ڈرایوِ منٛز کنٹینٹ وٕچھِتھ۔ ڈبل کلک کر اتھ فولڈرس پٮ۪ٹھ اگر ژٕ یژھان چھُکھ یہِ کھولُن۔ فولڈرس أنٛدرٕ کَنۍ چھُے ژےٚ ڈبل کلک کرُن فایل یا سب فولڈرس پٮ۪ٹھ اگر ژٕ یژھان چھُکھ کھُلاوُن۔ یُتھُے ژٕ فولڈر یا سب فولڈر بناوکھ یا فایل بناوکھ ڈی ڈرایوِ منٛز، یہِ چھُ سیو گژھان آٹومیٹِکلی ایز نیو فولڈر یا نیو ٹیکسٹ ڈاکیومینٹ۔ فایل فولڈر رینیم کرنہٕ خٲطرٕ چھُے ژےٚ فایل یا فولڈرس پٮ۪ٹھ رایٹ کلک کرُن۔ نٔیِس پاپ اپس پٮ۪ٹھ کر کلک رینیم۔ تمہِ پتہٕ کر ٹایپ نوٚو ناو تہٕ کلک کر اینٹر۔ فایل یا فولڈر گٔے رینیم۔ وِنڈوز آپریٹِنٛگ سِسٹَمَس منٛز چھِ کیٚنٛہہ اہم ایٚکسَسٔریٖز یُس زَن واریاہ ہینٛڈی چھِ آسان۔ چلو أسۍ زانو یِمو ایٚکسَسٔریٖز مُتعلِق۔ لیپ ٹاپَس منٛز یِم ایٚکسَسٔریٖز ایٚکسٮ۪س کَرنہٕ خٲطرٕ چھی ژےٚ یِم سٹیپٕس فالو کَرٕنۍ۔ گۄڈنیُک، کلِک کَر سٹارٹ بَٹَن ٹاسک بارَس منٛز۔ تَمہِ پَتہٕ کَر پویِنٛٹ ماوسَس کُن سارنٕے پرٛوگرامَس پٮ۪ٹھ۔ تَمہِ پَتہٕ کَر کلِک ایٚکسَسٔریٖزَس پٮ۪ٹھ، واریاہ ایٚکسَسٔریٖز نیرَن لِسٹَس منٛز۔ تمہِ پتہٕ کر کلک أکِس ایٚکسَسٔری منٛز یۄس ژےٚ ایٚکسٮ۪س چھے کرٕنۍ۔ پینٛٹ چھِ أسۍ بناوان، پینٛٹ چھِ أسۍ کرٛیٹ کران ایڈِٹ یا ویو پِکچر خٲطرٕ۔ ژٕ ہیٚککھ پینٛٹ استعمال کٔرِتھ اگر ژےٚ ڈرایِنٛگ آسی بناوٕنۍ بلینٛک ڈرایِنٛگ ایریاہس منٛز یا ایٚگزِسٹِنٛگ پِکچر آسی ڈرا کرٕنۍ۔ ژٕ ہیٚککھ کاپی یا پیسٹ کٔرِتھ پینٛٹ پِکچر کُنہِ تہِ دستاویزس منٛز۔ أسۍ کِتھ پٲٹھۍ چھِ پینٛٹ یوٗز کران؟ پینٛٹ رن کرنہٕ خٲطرٕ چھُے ژےٚ گۄڈے کلک کرُن سٹارٹ بٹن۔ تمہِ پتہٕ چھُے ژےٚ پویِنٛٹ کرُن ماوسس کُن سارنٕے پروگرامس منٛز۔ تمہِ پتہٕ چھُے کلک کرُن ایٚکسَسٔریٖز پٮ۪ٹھ تہٕ بیٚیہِ سِلیکٹِڈ پینٛٹس پٮ۪ٹھ۔ پینٛٹ وِنڈو گژھِ ایپیر۔ ژٕ ہیٚککھ وٕچھِتھ پینٛٹ وِنڈو چھِ أسۍ ڈِوایڈ کران ژورن میجر ایریازن منٛز: پینٛٹ بٹن، کُیِک ایٚکسٮ۪س ٹوٗل بار، ڈرایِنٛگ ایریا تہٕ بیٚیہِ رِبن۔ پینٛٹ بٹن ذٔریعہٕ ہیٚکَکھ ژٕ واریاہ ایٚکشنٕز پٔرفارم کٔرِتھ۔ واریاہ آپشنٕز یِم زن پینٛٹ بٹنس منٛز چھِ تِم چھِ اوپن، نیو، سیو تہٕ پرٛنٛٹ۔ کُیِک ایٚکسٮ۪س ٹوٗل بار چھُ اسہِ فٲیدٕ دِوان کہِ أسۍ ہیٚکو کُیِکلی ایٚکسٮ۪س کٔرِتھ سٲری استعمال گٔمٕتۍ ٹوٗلز، مثلاً سیو، رِڈو تہٕ انڈو۔ رِبنس منٛز چھِ زٕ ٹیپٕس آسان، ہوم تہٕ بیٚیہِ ویو۔ ہوم ٹیپ چھُ پرووایڈ کران ٹوٗلز یُس زن اسہِ مدد چھُ کران کریٹ یا ایڈِٹِنٛگ اِمیجہِ خٲطرٕ۔ یہِ چھُ اسہِ فراہم کران آپشنٕز مثلاً کلِپ بورڈ اِمیج، ٹوٗلز، برٛشز، شیپ تہٕ بیٚیہِ کلٲرٕز۔ کلِپ بورڈس منٛز چھِ آسان ترٛےٚ آپشنٕز: کٹ، کاپی تہٕ پیسٹ۔ یِم آپشن سۭتۍ ہیٚکَکھ ژٕ کٹ، کاپی یا پیسٹ کٔرِتھ اکھ سِلیکٹِڈ آبجیکٹ پینٛٹس منٛز۔ یِم آپشنٕز چھِ أسۍ استعمال کران کہِ أسۍ ہیٚکو اکھ آبجیکٹ یوٗز کٔرِتھ واریاہو ٹایمو أکِس پِکچرس منٛز۔ اِمیج سیکشن چھُ اسہِ مدد دِوان کہِ أسۍ ہیٚکو سِلیکٹ کٔرِتھ بیٚیہِ ایڈِٹ کٔرِتھ آبجیکٹس یُس زن اسہِ ضروٗری چھُ آسان: سِلیکٹِڈ، کراپٕڈ، ریسایزٕڈ یا روٹیٹِڈ۔ ٹوٗل سیکشن چھُ پرووایڈ کران واریاہ ٹوٗلز یُس زن أسۍ استعمال چھِ کران ڈرا یا ایڈِٹ پِکچر خٲطرٕ۔ یِم ٹوٗلز چھِ آسان پینسل، فِل وِتھ کلر، ٹیکسٹ اِریزر، کلر پِکر تہٕ بیٚیہِ میگنِفایر۔ برٛشس چھُ ڈراپ ڈاوُن مینیو آسان یُس زن اسہِ مدد چھُ کران کہِ أسۍ ہیٚکو چوٗز کٔرِتھ مُختلِف کاینٛڈ آف برٛشز پِکچر ڈرا کرنہٕ خٲطرٕ۔ شیپ آپشن چھُ پرووایڈ کران اسہِ واریاہ شیپٕس یُس زن أسۍ استعمال چھِ کران پِکچرس منٛز۔ کلر آپشنٕز چھِ اسہِ فراہم کران ویرایٹی آف کلٲرٕس یُس زن أسۍ چوٗز ہیٚکو کٔرِتھ یُتھُے أسۍ پِکچر ڈرا چھِ کران۔
دیدی تۄہہِ ووٚنوٕ مایکروسافٹ بغٲر تہِ چھِ باقٕے اَدر فری آپریٹِنٛگ سِسٹَم میسر، تُہۍ ہیٚکو مےٚ تَمہِ مُتعلِق ؤنِتھ؟ آ روہن، لاینیکس چھُ اکھ مشہوٗر پاپولر فری یا اوپن سورس آپریٹِنٛگ سِسٹم. سافٹ ویئر سِسٹم چھُ آسان فری ہر کٲنٛسہِ خٲطرٕ تہٕ یہِ ہیٚکہِ ڈاوُن لوڈ گٔژھِتھ اِنٹرنیٹ پٮ۪ٹھ. چلو أسۍ کرو اَمہِ مُتعلِق کَتھ. لاینیکس چھُ اکھ مشہوٗر پاپولر ؤرجن یوٗنِکس آپریٹِنٛگ سِسٹمُک یُس زن ڈیولپ چھُ کوٚرمُت لاینس ٹار ورلڈن. لاینیکس چھُ لگ بگ ہیوٕے باقین آپریٹِنٛگ سِسٹمس ہیوٗ لایک مایکروسافٹ وِنڈوز ہیوٗ. لاینیکسُک اکھ یوٗنیٖک پویِنٛٹ چھُ کہِ یہِ چھُ واریاہ ڈاینمِک آسان. یوٗزٲرٕس یِم زن چھِ یِم چھِ فری آسان ڈیولپ کرنہٕ خٲطرٕ ماڈِفاے یا ایکسپینڈ ہیٚکن سافٹ ویئر کٔرِتھ. لاینیکس ہیٚکو أسۍ حٲصِل کٔرِتھ دۄن متن منٛز، فری ڈاوُن لوڈ یا یوٗزِنگ ڈِسٹرٛبیوٗشن. لاینیکس چھُ کامیٲبی سان استعمال ہیٚکان کٔرِتھ مِلینز آف یوٗزٲرٕس یِم زن پوٗرٕ دُنیاہس منٛز چھِ. یِم زن ضروٗری کمپونیٹس لاینیکسس منٛز چھِ یہِ ہیٚکو أسۍ ڈاوُن لوڈ کٔرِتھ فری آف چارج اِنٹرنیٹ پٮ۪ٹھ. بیاکھ اکھ وتھ لاینیکس استعمال کرنہٕ خٲطرٕ چھُ کہِ أسۍ ہیٚکو أسۍ یوٗز کٔرِتھ ڈِسٹرٛبیوٗشن یُس زن آفر چھُ کران واریاہ کمپنیٖز. اتھ منٛز چھِ یِوان مُختلِف ایپلِکیشنز تہٕ انسٹلیشن پروگرامز یِم زن سمپلی لاینیکسس انسٹلیشن چھِ کران. اکھ مشہوٗر پاپولر لاینیکس ڈِسٹرٛبیوٗشن تتھ چھِ ونان یوٗبنتو، یُس زن ڈِسٹرٛبیوٗٹ چھُ گژھان کمپنی نام کینونِکلس منٛز. چلو یوٗبنتو مُتعلِق کرو أسۍ بیاکھ زانکٲری حٲصِل. یوٗبنتو چھُ اکھ اوپن سورس سافٹ ویئر پلیٹ فارم یُس زن رن چھُ گژھان ہر کُنہِ جایہِ، سمارٹ فونس پٮ۪ٹھ، ٹیبلٹس پٮ۪ٹھ تہٕ بیٚیہِ کمپیوٗٹرس پٮ۪ٹھ. یوٗبنتو چھُ گرافِکل یوٗزر انٹرفیس یا جی یوٗ آی آسان یُس زن سِملر، یُس زن ہیوٕے چھُ آسان باقٕے مشہوٗر آپریٹِنٛگ سِسٹمس منٛز، مثلاً وِنڈوز یا اینڈرایڈ. یوٗبنتوز ؤرجن 10.10 چھُ استعمال کران یوٗنِٹی ایز اے ڈِفالٹ ڈیسک ٹاپ اینوارمینٹ. یوٗنِٹی ڈیسک ٹاپس منٛز چھُ ڈیسک ٹاپ بیک گراؤنڈ آسان، بیٚیہِ زٕ بارز آسان یتھ زن مینو بار تہٕ لانچر ونان چھِ. مینو بار چھُ اکھ ہارِزنٹل بار آسان یُس زن ڈیسک ٹاپ کِس ٹاپس پٮ۪ٹھ چھُ آسان. لانچر چھُ اکھ ورٹیکل بار آسان یُس زن لیفٹ سایڈس پٮ۪ٹھ چھُ آسان. مینیو بار یُس زن چھُ یہِ چھُ ایکمپرس کران واریاہ فنکشنز یُس زن أسۍ یوٗبنتو 10.10 منٛز چھِ کران. آیکنز یِم زن مینیو بار کِس رایٹ سایڈس پٮ۪ٹھ چھِ آسان تِمن چھِ أسۍ انڈِکیٹر ایریا ونان. کی بورڈ انڈِکیٹر چھُ ایلو کران کہِ أسۍ ہیٚکو چوٗز کٔرِتھ کی بورڈ لے آوُٹ تہٕ بیٚیہِ ہیٚکو أسۍ بدلٲیِتھ کی بورڈ پریفرنسز. میسیجِنگ اِنڈِکیٹر چھُ اِنکارپریٹ کران سٲری سوشل ایپلِکیشنز یتھ منٛز اِنسٹنٹ میسنجر کلاینٹ چھُ یِوان، ای میل کلاینٹ چھُ یِوان، مایکرو بلاگِنگ یِوان ایپلِکیشنز تہٕ بیٚیہِ باقٕے ہیوی ایپلِکیشنز. نیٹؤرک اِنڈِکیٹر چھُ اَسہِ دِوان مدد کہِ أسۍ ہیٚکو مینیج کٔرِتھ نیٹؤرک کنیکشن، بیٚیہِ ہیٚکو کنیکٹ کٔرِتھ واریاہ آسٲنی سان ٹُو وایرڈ اور وایرلیس نیٹؤرکس. ساوُنٛڈ اِنڈِکیٹر چھُ اَسہِ مۄیسر کران اکھ آسان وتھ کہِ أسۍ ہیٚکو ایڈجسٹ کٔرِتھ ساوُنٛڈ والیوٗم تہٕ بیٚیہِ ایکسس کٔرِتھ میوٗزِک پٕلیر تہٕ بیٚیہِ ساوُنٛڈ سیٹِنٛگس. کلاک چھُ ڈِسپٕلے کران کرنٛٹ ٹایم تہٕ بیٚیہِ چھُ اَسہِ پرٛووایڈ کران اکھ آسان وتھ کہِ أسۍ ہیٚکو ایکسس کٔرِتھ کیلنڈر ٹایم تہٕ بیٚیہِ ڈیٹ سیٹِنٛگ. یوٗزر مینیوٗ چھُ اَسہِ ایلو کران کہِ أسۍ ہیٚکو سُوِچ کٔرِتھ مُختلِف یوٗزرن تہٕ بیٚیہِ ایکسس کٔرِتھ آن لاین تہٕ یوٗزر اٮ۪کاونٹٕس. سیشن اِنڈِکیٹر چھُ اَسہِ فراہم کران اکھ آسان وتھ کہِ أسۍ ہیٚکو ایکسس کٔرِتھ سِسٹم سیٹِنگس، سافٹ ویئر اپڈیٹس، پرنٹٲرس، سیشن آپشنز یُس زن ڈِوایس لاک چھُ کران، لاگِنگ آوُٹ سیشن، ریسٹارٹِنگ کمپیوٗٹر تہٕ بیٚیہِ شٹِنگ ڈاوُن مُکمل طٔریٖقس منٛز. ایپلِکیشن مینیوٗ چھُ اکھ سِسٹم یتھ منٛز مُختلِف ایکشنز، مثلاً ایڈِٹ، ویو مُختلِف، یہِ چھِ اَسہِ پرٛووایڈ کران ایپلِکیشنس اندر. باقٕے جی یوٗ آی اینوارمینٹس ہیوٗ چھُ ایپلِکیشن مینیوٗ یوٗنِٹی منٛز آسان مینیوٗ بار کِس لیفٹ ایریاہس منٛز. اکھ خصوٗصی ایپلِکیشن ویو کرنہٕ خٲطرٕ چھُو تۄہہِ موٗو کرُن ماوُس ڈیسک ٹاپ مینیوٗ بار کِس ایپلِکیشن آیکنس پٮ۪ٹھ پوینٹر ذٔریعہٕ. یہِ چھُ اینیبل کران ایپلِکیشن کہِ تُہۍ ہیٚکِو سُپر اِمپوز کٔرِتھ ڈیسک ٹاپ مینیوٗ بارس منٛز تاکہِ تُہۍ ہیٚکِو ایپلِکیشن وٕچھِتھ تہٕ بیٚیہِ ہیٚکِو استعمال کٔرِتھ. یُتھُے ماوُس چھُ موٗو گژھان مینیوٗ بارس نِش، ڈیسک ٹاپ چھُ ری ایپیر گژھان. یوٗنِٹی یُک اکھ یہِ خصوٗصی فٲیدٕ، یہِ چھُ اَسہِ ہاوان ایپلِکیشن مینیوٗ یُتھُے نیٹ بُکس پٮ۪ٹھ چھُ یہِ ضروٗری آسان تہٕ لیپ ٹاپ یوٗزٲرٕس، تہٕ بیٚیہِ چھُ یہِ پرٛووایڈ کران اَسہِ فری ؤرٕک سپیس.
سکرین کس لیفٹ سائڈس پہ اک ورٹیکل بارن ہند آئکن آسان یتن لانچر ونان یہ آفر کران اس آسان ایکسس ایپلیکیشنن ہند یت مجھ تھوان ایکٹیو آئکنز ات پہ لانچرس پہ یتھے اس رن آس کر لانچر کس ٹاپس پہ گڈنک آئکن آسان تک ڈیش ونان یہ کی انویشن آسان بی کور ایلیمنٹ یونٹی ہند لانچر پہ اک ایپلیکیشن برو پکن خاطر یا بروہی دسمز ایپلیکیشن ہاون خاطر کریو کلک ایپلیکیشن کس آئکنس پہ فور گراؤنڈس مجھ ایپلیکیشن ہاون آئکن کی دچنی طرف دن آمتی اکس سفید ٹرائنگل ست ایپلیکیشن ایڈ کرنے خاطر تھی ایپلیکیشن رن کرن یہ کت پٹھ کریو تہ رن اچھو تہ رائٹ کلک کرن ایپلیکیشن کس آئکنس پہ یوزن لانچرس پہ سلیکٹ شو کرن لانگ ٹو دی لانچر ایپلیکیشن لانچر مز ہٹاؤن خاطر تھی رائٹ کلک کرن ایپلیکیشن کس آئکنس پہ تم پہ سلیکٹ کرن ان لاک لانچرس پہ ڈیش اک ٹول آسان یوزن فائدہ چھ کران یوزن لوکیٹ یا ایکسس اس ایپلیکیشن کرت تہ بی فائلن کمپیوٹرس پہ واریہ جلدی ڈیش ایکسپلور کرنے خاطر تھی کلک کرن ٹاپ موسٹ آئکن لانچرس پہ آئکنس آسان اوبنٹو لوگو ات مز ڈیش آئکن سلیکٹ کرنے پتہ اک بیاک ونڈو گسان اپیئر یت زن سرچ بار آسان ٹاپس پہ تو بیس آسان کلیکشن ریسنٹلی یوزڈ ایپلیکیشنن ہند فائلن ہند بی ڈاؤن لوڈن ہند ڈیش اس الو کران کہ تھی ہوں سرچ کرت انفارمیشن لوکلی تو بی ریموٹلی ڈیشک مین فیچر آسان کہ حاصل کران فائلس تو فولڈر تو بی ایپلیکیشن ژھانڈنس مز ورک سپیس اس الو کران کہ تھی ہوں گروپ آف ایپلیکیشنز اکوٹے ورک کرت تو تات خاطر شو یہ کرنے پتہ ہوں تھی پن کلٹر ریڈیوس کرت تو بی ہوں امپروو کرت ڈیسک ٹاپ نیویگیشنس مز اوبنٹوس ژور ورک سپیسز آسان ڈیفالٹس مز ورک سپیسس مز سوئچ کرنے خاطر شو کلک کرن ورک سپیس سوئچر یوزن لانچرس مز آسان یہ فنکشن چھ اس الو کران کہ اس ہیکو نیویگیٹ کرت ورک سپیسس مز تو چوز ہیکو کرت سو یہ ضروری چھ منیمائز بٹن چھ ریموو کران ونڈوز ویزیبل سکرینس نش تو پلیس تم پہ چھ اس پلیس کران لانچرس مز میکسیمم بٹن چھ بناوان ایپلیکیشن ونڈوز فل کران انٹائر سکرینس پہ ونڈو کلوز کرنے خاطر اس کلک کرن کراس بٹن یس زن ونڈو کس اپر لیفٹ کارنرس پہ آسان ورک سپیسس مز ونڈو مو کرنے خاطر اس ماؤس پوائنٹر پلیس کرن ونڈوز ٹائٹل بارس پہ تم پہ کلک تو ڈریگ کرن ونڈو یہ جاری تھونے خاطر اس ہولڈ ڈاؤن کرن لیفٹ ماؤس بٹن ونڈو ری سائز کرنے خاطر اس پلیس کرن اک پوائنٹر اکس ایجس یا کارنرس پہ ونڈوز کس تاکہ اس ہیکو پوائنٹر ٹرن کرت لارجر ٹو سائڈڈ ایرو نون ایز یت زن اس ونان چھ ری سائز آئکن کلک تو ڈریگ کرو تاکہ تھی ہوں ونڈوز ری سائز کرت زوات چھ کمپیوٹرس پہ فائل لوکیٹ کرنے خاطر سرچ کرو فائل یا ایکسس کرو ڈائریکٹلی فولڈر پہ یس زن وایا لانچر ڈیش بورڈس پہ آسان یا استعمال کرو فائلز یا فولڈر ٹولز کیا تاکہ تھی ہوں ایکسس کرت ضروری فولڈرس تو بیس ریسنٹلی ایکسسڈ فائلن گو مینیو چھ ہولڈ کران کامنلی یوزڈ فولڈرس گو ایکسس خاطر تھی موو کرن پن ماؤس ٹاپ بارس پہ تو سلیکٹ شو کرن گو تم پہ براؤز کرن فائلز پنس کمپیوٹرس پہ کلک کرو کمپیوٹر ات مینیوس مز اگر تھی سیٹ کرو ہوم نیٹ ورک تھی کرو تم پتہ یو تھی مینیو آئٹم ایکسس شیئرڈ فائلز فولڈرن خاطر ہوم فولڈر اس استعمال کران کہ اس ہیکو سٹور کرت پرسنل فائلز یہ میچ کران یوزرس لاگ ان نیم ات مجھ آسان نمبر آف فولڈرس اندر کن یوزن اس کریٹ کران آٹومیٹکلی پروسس انسٹلیشنس مز ات مجھ ڈیسک ٹاپ ڈاؤن لوڈس میوزک ڈاکومینٹ پکچرس پبلک ٹیمپلیٹس ویڈیوز یوان دیدی موبائل فون تو ٹیبلٹ آپریٹنگ سسٹم باقین کمپیوٹرن ہوں ہاں روہن ونکس موبائل فونن تو ٹیبلٹن آسان تم فیچرس کمبائن یم زن پرسنل کمپیوٹر آپریٹنگ سسٹمس من آسان یمن زن مزید فیچرس آسان مثلاً ٹچ سکرین سیلولر بلوٹوتھ وائی فائی جی پی ایس موبائل نیویگیشن کیمرا ویڈیو کیمرا سپیچ ریکگنیشن وائس ریکارڈر میوزک پلیئر تو باقی فیچرس واریا موبائل فون آپریٹنگ سسٹم چھ اینڈرائڈ آسان ونڈوز آسان یا سم بین آسان اوہ مجھے مزید موبائل فونن متعلق زانن کیا تو ہیچنے میں
بے شک روحن، چلو اس کرو وے شروع، اس کت پٹ ہکو مختلف فیچرز موبائل فونس مز استعمال کرت۔ چلو گڑے ہچو اس موبائل فون پٹ کت پٹ چھ اس کال کران۔ کال کرنا خاطر چھو تے تو ٹائپ کرن فون نمبر پن کی پیڈ پٹ۔ اگر تہ سمارٹ فون چھو تیل چھو تے ژھانڈن فون آئیکن ہوم سکرینس پٹ، تات پٹ چھو ٹیپ کرن، تہ وچھو نمبر پیڈ سکرینس پٹ، تم پت کریو ٹائپ تم حرف یم تہ ڈائل چھو یسان کرن، تمہ پت کریو پریس گرین بٹن تہ آنسر کریو کی لیفٹ سائڈ پٹ۔ سمارٹ فونس مز کریو ٹیپ گرین بٹن، سکرین گژھہ شو، نمبر گژھہ ڈائل تہ پت گژھہ کنیکٹ، تہ ہیکو کال آسانی سان کرت۔ کال اینڈ کرنے خاطر کریو پریس یا ٹیپ کریو ریڈ بٹن، کال گژھہ اینڈ۔ چلو وین وچھو اس کت پٹ چھ آنسر یا کال ڈکلائن کران۔ یتھے تہ کانہہ فون رنگ چھ گژھان، تہ چھو پریس گژھان گرین بٹن، تم پت چھو تہ فون تلان۔ سمارٹ فونس مز کیا چھ آسان کہ سوائپ چھ گژھان لیفٹ رائٹ، کال آنسر کرنے خاطر چھ، کال ڈکلائن کرنے خاطر چھ تہ پریس کرن ریڈ بٹن یس زن رائٹ سائڈس پٹ چھ آسان۔ سمارٹ فونس مز سوائپ کریو رائٹ ٹو لیفٹ تاکہ تہ ہیکو کال ژٹت تہ۔ اس کت پٹ ہیکو پتم ڈائل نمبر کال کرت؟ یہ چھ واریاہ آسان۔ گوڈے کریو تہ پریس گرین بٹن یس زن ہوم سکرین کس لیفٹس پٹ چھ آسان، یہ چھ ڈسپلے کران ریسنٹلی ڈائل نمبرز۔ اگر سمارٹ فون چھ تیل کریو ٹیپ فون آئیکن، یہ چھ ہائی سارے کالز یم تہ ڈائل ریسیو یا مس چھ کرمز، تم پت کریو سلیکٹ نمبر تو پریس کریو گرین بٹن بیئے، سمپلی کریو ٹیب نمبر سمارٹ فونس پٹ، یہ گژھہ سٹارٹ ڈائلنگ نمبر۔ یت پٹ ہیکو تہ کال ہسٹری وچھت۔ گوڈے کریو پریس مینیو سٹینڈ بائی موڈس مز، ٹیب کریو فون آئیکن سمارٹ فونس مز، سلیکٹ کریو کال رجسٹر، کال ہسٹری تہ کال لاگ۔ تم پت یہ ہائے ترے ٹیبس اسہ یت مز ریسیو کال، ڈائل کال تہ مسڈ کال آسان چھ، کلک کریو ٹیپ یس زن تہ یژھان چھو وچھن۔ یہائے اسہ سارے لسٹ آف کالز، تاریخ تہ ٹائم کالہ ہن تہ۔ سمارٹ فونس مز چھ سارے کالز اس اکس سنگل لسٹس مز وچھان۔ گرین ایرو چھ ڈینوٹ کران ریسیو کالز، بلو ایرو چھ ڈینوٹ کران ڈائل کال۔ یم چھ کینہہ سٹیپس یتھ مز اس موبائل فونک والیوم ہیکو ایڈجسٹ کرت۔ گوڈے چھ پریس کرن مینیو بٹن مین سکرینس پٹھ فونس پٹھ، تم پت کریو کلک سیٹنگ آپشنز مینیوس مز، تم پت کر چنیو ساؤنڈ سے آڈیو آپشن سیٹنگ مینیوس مز، تم پت کریو لوکیٹ والیوم آپشن ساؤنڈ مینیوس مز۔ والیوم کنٹرول چھ آسان رنگر یا رنگر ٹیونس مز۔ اینڈس پٹھ کریو کلک سپیکر ایکشن تہ پریس کریو اپ یا ڈاؤن کی پیڈس پٹھ تاکہ تہ ہیکو ایڈجسٹ کرت والیوم یوت تہ اس لیول ضرورت چھو۔ پنس سمارٹ فونس پٹھ چھ اکھ والیوم کنٹرول بٹن آسان نیبر کن، سمپلی کریو پریس ہور یا بون تاکہ تہ ہیکو والیوم لیول بڑھت یا گٹت۔ بس یسان انکلوڈ کرن فون نمبر تہ بی پنس فرینڈ امت ناو ات مز، بہ کت پٹھ ہیک کرت؟ یت پٹھ ہیکو اس نیو کانٹیکٹس ایڈ کرت۔ یل تہن فون چھ سٹینڈ بائی موڈس مز چھ آسان، پریس کریو مینیو، سمارٹ فونس مز کریو ٹیپ فون آئیکن، تم پت مینوس انڈر گچھو فون بکس پنس سیل فون کس فون بکس مز، یہ چھ ڈپکٹ گسان ہوم سکرینس پٹھ پکچر ذریعہ یا ورڈز فون، فون بک یا کانٹیکٹس مز۔ تم پت چنیو ایڈ نیو کانٹیکٹ میسر آپشنو مز، گوڈے کریو اینٹر فون نمبر یس زن کانٹیکٹ چھو تہ یژھان کریو ایڈ، تمیک ایریا کوڈ تہ کریو ایڈ تات فارمس مز یس زن تہندس سکرینس پٹھ یی۔ سمارٹ فونس مز کیا چھو نمبر پیڈ آسان، تات پٹھ چھو تہ ڈیجٹ ٹائپ کرن، ٹیپ آن کریو ایڈ ٹو کانٹیکٹس، تم پت کریو کریٹ نیو کانٹیکٹ، تم پت کریو درج پنس فرینڈ سن لسٹ تہ لاسٹ نیم اپروپریٹ ایریاس مز یت فارمس مز۔ میک شور کہ تہ کریو پریس یا ٹیپ سیو یا ایڈ ٹو کانٹیکٹ بٹن سیو انفارمیشن کرنے خاطر۔ نیو کانٹیکٹ گژھہ ایڈ تہندس موبائلس مز۔ یم تہ سٹورڈ نمبر چھ اگر تہ تمچ کانٹیکٹ ڈیٹیل چھو ایڈٹ کرن، تیل چھو تہ سلیکٹ کرن سہ ناو کانٹیکٹک، پریس یا ٹیپ کریو ایڈٹ، ٹائپ کریو کریکٹ انفارمیشن، تم پت کریو پریس یا ٹیپ۔ ون ہاو ہو بہ تہ کت پٹھ ہیکو میسیج سینڈ کرت۔ سٹینڈ بائی موڈس مز کریو پریس مینیو، تم پت کریو چوز میسیجنگ تہ ٹیکسٹ کریو میسیجز، تم پت بنائیو اکھ میسیج۔
سمارٹ فونس منز کریو حاصل میسنجر آئیکن یوزن تہندس ہوم سکرینس پہ آسان ٹیپ کریو آئیکنس تہ وچھو اخ لسٹ آف میسیجز سلیکٹ کریو کریٹ میسیج یا رائٹنگ ٹیکسٹ سمارٹ فونس پہ ٹیپ آن کریو رائٹ میسیج آئیکن لکھو پن میسیج ٹیکسٹ باکسس منز پکچر یا کا اٹیچمنٹ ایڈ کرنے خاطر کریو سلیکٹ آپشن تم پت کریو انسرٹ آبجیکٹ سکرول ڈاؤن کریو سو ڈیزائرڈ پکچر یا آبجیکٹ پریس کریو ویو تو تم پت کریو انسرٹ ٹائپ کریو ریسیپینٹس فون نمبر یوزن ڈیزگنیٹڈ ایریا یا کلک کریو فون بک اگر تو یژان چھو میسیج سینڈ کرن تیل کریو سیوڈ کانٹیکٹس منز سلیکٹ کریو کانٹیکٹ کلک کریو اوکے سمارٹ فونس منز کریو ٹائپ گوڈنکی حرف ریسیپینٹ ناوک ٹو کالمس منز تہ وچھو نامن ہند لسٹ تہندس کانٹیکٹ بکس منز ٹیپ آن کریو یس ناو تہ ضرورت چھو کلک یا ٹیپ کریو سینڈ تاکہ تہ ہیکو ٹیکسٹ میسیج سینڈ کرت میسیج گژھہ سینڈ ریسیپینٹس پریس یا ٹیپ کریو اینڈ یا کینسل کریو ریٹرن ٹو دی مین سکرین یت پٹھ ہیکو تہ اخ ریسیوڈ میسیج پرت یتھے تہ میسیج ریسیو کریو تہ وچھو اخ اینولپ آئیکن ہوم سکرین کس ٹاپس پہ تہ میلو اخ باکس یت مزن اخ میسیج یی سکرینس پہ تم پت کریو پریس شو تاکہ تہ ہیکو دیدی کیا اس ہیکو انٹرنیٹ موبائل فون تھرو تہ استعمال کرت بے شک روہن یہ چھ واریاہ اصل کتھ اس کتس ہیکو موبائل فون پہ انٹرنیٹ ایکسس کرت پنس موبائلس مز انٹرنیٹ ایکسس کرنے خاطر چھو تہ ضروری موبائل فون گو سپورٹ کرن انٹرنیٹ ایکسسس موبائل فون سروس گو سپورٹ کرن ڈیٹا ٹرانسمیشنس مثلاً 2G 3G یا وائی فائی اخ اکاؤنٹ تہندس موبائل سروس پرووائڈرس مز یت مزن ڈیٹا سیٹنگ آسہ سو ہیکہ تہندس فونس پیٹھ ایکسس کرت انٹرنیٹ اخ اکاؤنٹ تہندس موبائل سروس پرووائڈرس مز یت مزن ڈیٹا سیٹنگ آسہ سو ہیکو تہ پنس فونس پیٹھ انٹرنیٹ ایکسس کرت یت پٹھ ہیکو تہ سیٹ کرت موبائل انٹرنیٹ پنس سمارٹ فونس پیٹھ گوڈے کریو تہ نیویگیٹ سیٹنگس مینیو پنس سمارٹ فونس مز یہ ہیکہ گژھت ویا سیٹنگ آئیکن یم زن ایپ مینوس منز آسان یا سمارٹ فون ڈیوائسس مز یا کن سات نوٹیفکیشن بارس مز سیٹنگ مینوس منز چھو تہ ضروری کہ تہ چھو وائرلیس تہ نیٹ ورک سیٹنگ ضرورت واریاہن ڈیوائسن منز چھو تہ کلک کرن مور یا مور سیٹنگ بٹن یس زن اویلیبل چھ آسان یتھوئے تہ باسو وائرلیس نیٹ ورک سیٹنگ میلو تہ ہیکو کنیکٹ کرت تھرو وائی فائی یا موبائل نیٹ ورک انٹرنیٹس پیٹ وائی فائی نیٹ ورک کنیکٹ کرنے خاطر چھو تہ یم سٹیپس کرن گوڈے چھو تہ ٹرن آن کرن پنن وائی فائی آپشنز ویا کلک چھو تہ کرن وائی فائی بٹن نوٹیفکیشن مینوس منز یا سیٹنگ آپشنس منز تم پتہ یو تہ میسر انٹرنیٹ نیٹ ورکش لسٹ اگر تہ گوڈے چھو سیو کورمت وائی فائی نیٹ ورک یہ آٹومیٹکلی گژھہ کنیکٹ نت چھو تہ سلیکٹ کرن وائی فائی نیٹ ورک یس تہ کنیکٹ یژان کران چھو اگر پاس ورڈ چھو ضرورت تیل کریو انٹر پاس ورڈ تہ کلک کریو کنیکٹ انٹرنیٹ براؤزر استعمال کرنے خاطر چھو تہ انٹرنیٹ ایکسس کرن انٹرنیٹس خاطر چھو تہ موبائل نیٹ ورک کنیکٹ کرن گوڈے گژھو تہ مور سیٹنگ آپشنس مز وائرلیس یا نیٹ ورک آپشنس مز تم پت کریو کلک موبائل نیٹ ورک بٹنس مز یتنس ہیکو تہ چیک کرت موبائل ڈیٹا کی پیڈ بیسڈ فونس مز ہیکو اس آسانی سان انٹرنیٹ سروسز تہ استعمال کرت گوڈے کریو سلیکٹ مینیو تم پت انٹرنیٹ تم پت کریو اوپن ہوم پیج ایدر سلیکٹ ہوم یا ہوم سکرینس پیٹھ کریو پریس یا ہولڈ کریو صفر تمہیں پتہ کریو درج ویب ایڈریس گچھو ایڈریسس پہ تو اینٹر کریو ایڈریس تمہیں پتہ کریو سلیکٹ اوکے ویب سرچ کرنے خاطر اگر تہ سرچ چھو گوڈنچ لٹ کرن تیل کریو سلیکٹ سرچ پرووائڈر تمہیں پتہ کریو سلیکٹ سرچ تو اینٹر کریو سرچ ٹرمز تو بی سلیکٹ می چھ ریڈیو پنس موبائل فونس مز بکت پہ ہک بوزت یم سٹیپ چھ ریڈیو بوزن خاطر گوڈے سٹینڈ بائی موڈس مز کریو پریس مینیو تم پت گچھو ریڈیوس پیٹھ اگر سمارٹ فون چھو تیل کریو ٹیپ ریڈیو آئیکن مینیوس مز تمہ پت کریو کنیکٹ پنن فون کمپیٹیبل ہیڈ سیٹس مینٹ یوزن ایکٹ چھو کران ایز اے اینٹینا تمہ پت کریو سرچ ریڈیو چینل یوزن تہ یژان چھو بوزن آٹومیٹک یا مینوئل ٹیوننگ پیٹھ
سیو کرو تم پت چینلز سیو چینل پریس ٹیپ کرنے سے انڈر آپشنز تم پت کرو ایڈجسٹ والیوم سکرال کرو اپ یا ڈاؤن ریڈیو آف کرنے خاطر چھو تہ پریس یا ٹیپ کرن آپشنز تم پت چھو سوئچ آف کرن چلو بہاو ہو تہ کہ موبائل فونس مز کت پٹ چھ ہکا سانگ تہ بوزت گوڈ کرو سلیکٹ مینیو سٹینڈ بائی موڈس مز تمہ پتہ کھلو پنس فون کس ملٹی میڈیا مینوس مز تاکہ یہ گھو ڈسپلے میسر ایپلیکیشن تہندس موبائل ڈیوائسس مز میوزک ایپلیکیشنس مجھ میڈیا یا گیلری آسان تم پتہ چھ میوزک یا ساؤنڈ براؤز کرو سانگس یم زن میسر آسان تہندس میڈیا پلیئر ایپلیکیشنس مز تو سلیکٹ کرو پنس ڈیوائسس مز تو ہوں تہ پلے کرت پاز یا ریزیوم پلیئنگ خاطر چھو تہ پریس یا ٹیپ کرن پلے یا پاز کی سیم بٹن چھ ایکٹ کران پلے یا پاز میوزک پلیئر ایگزٹ کرنے خاطر چھو تہ پریس کرن ریڈ بٹن رائٹس پیٹھ سمارٹ فونس من چھو تہ ٹیپ کرن ون چھ کینہہ سٹیپس یتھ مز تہ فوٹو ہیکو تلت موبائل فون پیٹھ سٹینڈ بائی موڈس پیٹھ کرو پریس مینیو تمہ پتہ کرو چوز میڈیا تمہ پتہ کیمرا پنس سمارٹ فونس مز ہیکو تہ ژھانڈت تہ ٹیپ کرتھ کیمرا آئیکن تم پتہ کرو استعمال ڈسپلے سکرینس پیٹھ یس زن ویو فائنڈرس من چھ یوان سکرال اپ کرو تہ ڈاؤن کرو زوم ان تہ زوم آؤٹ خاطر سمارٹ فونس مز کرو استعمال پنہ اونگجک تاکہ تہ ہیکو پنچ ان تہ پنچ آؤٹ کرتھ سائز آف ڈسپلے پکچر تلو تہ پریس کرو سلیکٹ یا اوکے بٹن سمارٹ فونس من چھو تہ ضروری کہ تہ چھو ٹیپ کرن کیمرا آئیکن پکچر کیپچر کرن خاطر پریس کرو سیو تاکہ تہ ہیکو پنس ڈیوائسس مز پکچر سیو کرت یہ سیو گسان آٹومیٹکلی یا البمس مز یا گیلری مز سمارٹ فونس مز یم چھ کینہہ سٹیپس یتنس تہ ویڈیو ہیکو ریکارڈ کرت سلیکٹ کرو مینیو تم پتہ فوٹو تہ تم پتہ گھو ویڈیو کیمراہس مز سمارٹ فونس مز کرو ٹیپ کیمرا آئیکن استعمال کرو سکرینس پہ ڈسپلے ایز ویو فائنڈر سکرال کرو اپ یا ڈاؤن زوم ان تہ زوم آؤٹ خاطر سمارٹ فونس مز ہیکو تہ فنگرس استعمال کرت پنچ ان تہ پنچ آؤٹ خاطر تاکہ تہ ہیکو ڈسپلے یک سائز بدلائت ویڈیو ریکارڈنگ سٹارٹ کرنے خاطر چھو تہ سلیکٹ ریکارڈ کرن سمارٹ فونس من چھو تہ ٹیپ کرن سمال ریڈ آئیکن یس زن سکرینس پیٹھ چھ آسان سٹاپ ریکارڈنگ خاطر کرو پریس سٹاپ سمارٹ فونس مز کرو ریڈ آئیکن بیٚیہِ اکہِ لٹہِ ٹیپ ویڈیو گژھِ سیو آٹومیٹکلی یا البم یا گیلری سمارٹ فونس مز موبایل فون یا سمارٹ فون چھ فٲیدٕ مند کہ أسۍ ہیکو کوئی کیلکولیشن تہِ کٔرِتھ یہِ کِتھ پٲٹھۍ چھُ ممکن کیلکولیٹر ذٔریعہٕ یِم سٹیپ چھِ اسہِ فالو کرٕنۍ کہِ أسۍ ہیکو کیلکولیٹر استعمال کٔرِتھ گۄڈے کٔرِو پریس مینیو سٹینڈ بائی موڈس مز تمہِ پتہٕ کٔرِو سلیکٹ آرگنایزر تہٕ تمہِ پتہٕ کیلکولیٹر سمارٹ فونس مز چھُو فاینڈ کرُن تۄہہِ کیلکولیٹر آیکن مینیوس مز تہٕ ٹیپ چھُو تمہِ پتہٕ کرُن ٹایپ کٔرِو تمہِ پتہٕ سُہ نمبر یُس زن نمبر پیڈس پیٹھ تُہندِس فونس پیٹھ چھُ یِوان چوٗز کٔرِو ایڈ سبٹریکٹ ملٹیپلاے یا ڈِوایڈ فنکشن ٹایپ کٔرِو سیکنڈ نمبر پریس یا ٹیپ کٔرِو اِکولز بٹن تاکہِ تۄہہِ شُکریہ دیٖدی تۄہہِ ہیٚچھنووَس بہٕ واریاہ موبایل فون مُتعلق بہٕ چھُس واریاہ دِلچسپی تھاوان ٹیبلٹن منٛز تُہۍ ہیٚکِو مےٚ کیٚنٛہہ ؤنِتھ تَمہِ مُتعلق بے شک روہن أسۍ کرو ڈِسکس ٹیبلٹ مُتعلق ٹیبلٹ چھِ آسان لۄکٕٹۍ لایٹر تہٕ بیٚیہِ مینیجبل کمپیوٗٹرٕکۍ کیٚنٛہہ ویریَنٹ یِم چھِ وایرلیس تہٕ پورٹیبٕل ڈِوایسِز آسان یُس زن استعمال چھُ کران ٹچُک ایز اِن پُٹ ٹُو ایکسس یا انفارمیشن پروسیس کرنہٕ خٲطرٕ ٹیبلٹس منٛز چھُ یِوان آپریٹِنگ سِسٹم یُس زن فراہم چھُ کران جی یوٗ آی تہٕ بیٚیہِ چھُ یہِ رن کران ایپلِکیشنز مشہوٗر آپریٹِنگ سِسٹم ٹیبلٹُک چھُ آسان اینڈرایڈ وِنڈوز یا آی او ایس ٹیبلٹس ہیکو أسۍ کلاسِفاے کٔرِتھ دۄن قٕسمن منٛز أکِس یتھ کال فیسلٹی چھِ آسان بیٚیِس ییٚمِس نہٕ کال فیسلٹی چھِ آسان ٹیبلٹ یتھ کال فیسلٹی چھِ آسان تتھ منٛز چھُ سِم کارڈ سلاٹ آسان تۄہہِ چھُو اتھ سِم کارڈ ترٛاوُن تہٕ موبایل نیٹؤرکس سۭتۍ کنیکشن دیُن تاکہِ تُہۍ ہیٚکِو کٔرِتھ یا رسیٖو کٔرِتھ کالز تُہۍ ہیٚکِو سینڈ یا رسیٖو کٔرِتھ ٹیکسٹ میسیجز
ٹیبلٹ یس ود آؤٹ کال فیسلٹی آسان تات من چھن سم کارڈ سلاٹ آسان مگر تات چھ واریہ فیچرز بدل آسان یس زن تات ٹیبلٹس سٹ چھ سملر آسان یت کال فیسلٹی چھ آسان تو ہیکو ات منز کالز کرت انٹرنیٹ ذریعہ چلو اس کرو ڈسکس کیا فیچرز ٹیبلٹ ایک واریہ ٹیبلٹ چھ استعمال کران یمن پرپزن خاطر یا کال کرن خاطر یا ریسیو کرن خاطر سینڈنگ میسیجز یا ریسیونگ میسیج خاطر یا میوزک بوزن خاطر پکچر یا ویڈیو تلن خاطر ویڈیوز وچھن خاطر ای بک پرن خاطر انٹرنیٹ ایکسس خاطر سینڈنگ تو ریسیونگ ای میلز خاطر شیئرنگ میوزک امیجز ویڈیوز باقین سیت کیا سٹپ یت مز ہیکو بوزت میوزک ٹیبلٹس مز گوڈے گسیو ایپلیکیشن مینیوس مز تم پت کریو ٹیپ میوزک تاکہ تو ہیکو میوزک پلے بیک انٹرفیسس مز گسیت تم پت کریو کلاسیفائی میوزک فائل لسٹ کت پٹ ریسنٹ البمز آرٹسٹ سانگ پلے لسٹ یا جنرز ات من چھو تہ سلیکٹ کرن اخ اپروپریٹ آپشن تم پت کریو ٹیپ سانگ اکی سیکنڈس خاطر آپشن مینیو گس پاپ اپ تم پت کریو سلیکٹ اخ آپشن پلے یس منز ایڈ کریو پلے لسٹس منز شاپ کریو آرٹسٹ ڈیلیٹ یا سرچ ٹیپ کریو پلے تاکہ تو ہیکو پلے بیک انٹرفیئرس مز اینٹر کرت تم پت کریو ٹیپ کا سانگ یس تن تو یسان چھو بوزن یت پٹ ہیکو تو ٹیبلٹس مز اک فوٹو تلت گوڈے گسیو ایپلیکیشن مینوس مز ٹیپ کریو کیمرا آئیکن تاکہ کیمرا انٹرفیس کھلے تم پت کریو سلیکٹ فوٹو موڈ تات خطر کریو ٹیپ اک پریفرڈ آئیکن فوٹو موڈس مز پوائنٹ کریو کیمرا یمس تلن چھو تہ آٹو فوکس کرنا خاطر چھو تہ ٹچ تو ہولڈ کرن سپاٹ سکرینس پیٹ لفٹ کریو پن فنگر تاکہ تو ہیکو فوٹو تلت یم چھ کین سٹپس یت مز تو ویڈیو ہیکو ریکارڈ کرت گوڈے اپلیکیشن مینیوس مز کریو ٹیپ کیمرا آئیکن تاکہ تو ہیکو کیمرا انٹرفیسس مز ایسیت تم پت کریو سلیکٹ ویڈیو مور تاکہ تو ہیکو ٹیپ کرت سو خصوصی آئیکن فوٹو موڈس مز تم پت کریو پوائنٹ کیمرا سبجیکٹس کن تم پت کریو ٹیپ تاکہ تو ہیکو ریکارڈنگ سٹارٹ کرت ٹیپ کریو سٹاپ ریکارڈنگ یم چھ کین سٹپس یت مز تو فوٹو ہیکو ڈیلیٹ کرت یا ریکارڈ ویڈیو کرت براوز کریو فوٹو یا ویڈیو یس زن تو ڈیلیٹ یسان چھو کرن ٹیپ کریو سکرین تاکہ تو یس زن اپیئر چھ گسی ٹراش کین آئیکنس پیٹھ ٹیپ کریو ات ڈیلیٹ کریو فوٹو یا ویڈیو یت پٹھ ہیکو تو فوٹوز یا ویڈیوز وچھت گوڈے وچھو یا ٹیپ کریو البم تم پت کریو ٹیپ فوٹو یا ویڈیو یس تن تہ وچھن چھو فلک کریو لیفٹ تاکہ تو ہیکو نیکسٹ ویڈیو یا فوٹو وچھت یا فلک کریو رائٹ تاکہ تو ہیکو پتم فوٹو یا ویڈیو وچھت ویڈیو پلے کرنا خاطر چھ یم سٹپس تو کرن اوپن کریو پکچر سے البم ٹیب مینیوس مز تم پت کریو استعمال گریڈ ویو یا لسٹ ویو لوکیٹ کریو سو ویڈیو یس تہ یسان چھو وچھن ٹیپ کریو ویڈیو یس تہ یسان چھو بوزن اگر پلے بیک کنٹرول چھن ڈسپلے گسان تیل کریو ٹیپ سکرین سو ڈسپلے کرنا خاطر ویڈیو پاز کرنا خاطر چھ یم سٹپس یل تہ ویڈیو چھو پلے کران ٹیپ کریو سکرین تاکہ تو ہیکو کنٹرول ڈسپلے کرت تم پت کریو ٹیپ پلے یا پاز آئیکن تاکہ تو ہیکو ویڈیو ریسٹارٹ یا پاز کرت یم چھ کین سٹپس یت مز تو ویڈیو ہیکو فاسٹ فارورڈ یا ریوائنڈ کرت یل ویڈیو چھ چلان ٹیپ کریو سکرین تاکہ تو ہیکو کنٹرول ڈسپلے کرت تمہ پت کریو ڈریگ سو پروگرس بار مارکیٹ لیفٹ تاکہ تو ہیکو ریوائنڈ کرت یا رائٹ فاسٹ فارورڈ کرت یت پٹھ ہیکو تو اک ای بک ٹیبلٹس مز پرت گوڈے گسیو ڈیفالٹ بک ریڈرس مز یس زن تہندس ٹیبس مز انسٹال چھ تم پت گسیو ٹیپ کریو آئیکن بک ریڈرک تمہ پت کریو چوز سو کتاب یس تہ یژھان چھو پرن پتمو پری انسٹال بکو مز تم پت کریو ٹیپ مے چھ بوزمت کہ تو ہیکو ٹیبلٹ تھرو سینڈ یا ریسیو ای میلز کرت ہاں روہن ٹیبلٹ چھ اس استعمال کران کہ تو ہیکو سینڈ یا ریسیو ای میلز کرت کن تہ پاپ پیٹھ یا آئی میپ ای میل ایڈریسس پیٹھ ات من چھو تہ خصوصی ایپلیکیشن انسٹال کرن ٹیبلٹس مز چلو بہاو ہو تہ کیا وات یم سی تو اک ای میل ہیکو ٹیبلٹس پیٹھ رے مینیوس مز گسیو کلک انٹرنیٹ براوزر آئیکنس پیٹھ تم پت کریو کلک تات پیٹھ ونڈو گسی اپیئر یت مزن ہارزنٹل بار آسی ٹاپس پیٹھ ٹائپ کریو سو یو آر ایل ای میل سروس پرووائڈر یس تہ یژھان چھو وزٹ کرن مثلاً www.gmail.com
تم پہ کرو ٹائپ پن یوزر نیم تو پاس وڈ سو سپیس اس تھی دزمچ دن تم پہ کرو ٹیپ سائن ان ات پیجس پہ کرو ٹھنڈو تو ٹیپ کرو کمپوز یا رائٹ نیو نئس ونڈوزس مز کرو ٹائپ ریسیپینٹس ای میل آئی ڈی ان تت فیلڈس مز ٹائپ کرو سبجیکٹ سبجیکٹ فیلڈس مز سینٹر کس بلینک سپیسس مز کرو ٹائپ پن میسج ٹیپ کرو سینڈ تہد ای میل یہ سینڈ گھن یم چھ کیس سٹپس یت مز تہ ای میل ہیکو پرت گوڈے یتھے تہ ای میل لیو اخ انولپک آئیکن گسی اپیئر تہند سکرین کس ٹاپس پیٹھ ڈریگ ڈاؤن کرو سکرین تاکہ تہ ہیکو یہ آئیکن وچھت مزید ہیکو تہ ای میل کلائنٹس آئیکنس پیٹھ گژھت یوزن مینیوس من چھ تم پتہ کرو ٹیگ آئیکن تہند میل ان باکس کھل سکرینس پیٹھ ٹیپ کرو ای میل تہ پرو اس کت پٹ ہیکو ٹیبلٹس پٹ فائل لوکیٹ کرت زوات چھ یت منز اس اخ فائل یا فولڈر ہیکو ٹیبلٹس پٹ وچت یا ہیکو تہ استعمال کرت فائل مینیجر یوزن تون دس ٹیبلٹس مز انسٹال چھ یا ہیکو تہ استعمال کرت آن لائن سروس انجن یوزن تون دس ہوم سکرینس پٹ چھ فائل مینیجر استعمال کرن سے ہوم سکرینس پٹ کریو فائنڈ فائل مینیجر یا فائل براؤز ایپ ٹائپ کرو ات پیٹھ تو ات یہ ہائے مائی فائل سٹاپس پیٹھ لسٹس مز کرو لوکیٹ فولڈر یا فائل یوز تو یسان چھو کھلاون ٹیپ آن کرو اوپن کرنا خاطر آن لائن سروس انجن کت پٹھ چھ استعمال کران ہوم سکرینس پیٹھ کرو لوکیٹ سرچ آئیکن یوز زن برابر میگنیفائنگ گلاس ہیو چھ آسان ٹیپ کرو ات پیٹھ نو ونڈو گژھ اپیئر تم پتہ ہیکو تہ وچھت اخ ہارزنٹل ٹیب یت مز سرچ رٹن چھ آسان کی ورڈس تمن انفارمیشن ان ہز یس تہ یسان چھ لوکیٹ کرن آن لائن سرچ رزلٹس یمن سکرینس پیٹھ ٹیپ کرو سو ضروری یس تہ اس کت پٹھ ہیکو میسج ٹیبلٹس پیٹھ سوزت یم سٹپ چھو تہ فالو کرن تاکہ تہ ہیکو ٹیبلٹس پیٹھ میسج سوزت ہوم سکرینس پیٹھ چھ اخ میسنجر آئیکن آسان یا ٹیپ آسان مینیو آئیکن یت پر زن ساری ایپلیکیشنز ہیکو تہ وچھت فونس پیٹھ تاکہ تہ ہیکو میسیجنگ آئیکن لوکیٹ کرت ٹیپ کرو میسیجنگ آئیکن تہ میلو اخ لسٹ ریسیوڈ میسیجن ہند تم پتہ کرو رائٹ نیو آئیکن سکرینس پیٹھ یس ڈینوٹ چھ اس کران یا انولپ یا پلس سمبل یا چھ آسان پینسل یا پلس سمبل ٹیپ کرو ات پیٹھ ٹائپ کرو گوڈنک فیو لیٹرس ریسیپینٹ نیمک ٹو کالمس مز تہ میلو اخ لسٹ آف نیمز کانٹیکٹ باکس مز ٹیپ کرو سو ناو یس تہ ضرورت چھ تم پتہ کرو انسرٹ ٹو کالمس مز ٹیپ کرو رائٹ میسج تو شروع کرو ٹائپنگ پن میسج تہ ہیکو اٹیچ کرت اخ فائل یا ڈاکیومینٹ یا امیج یا میوزک فائل ریلیونٹ آئیکنس پہ ٹیپ کرن تو انسرٹ چھو کرن سو فائل یس تہ یسان چھو اٹیچ کرن ٹیپ کرو سینڈ تہنز میسج گژھہ سینڈ یت پٹھ ہیکو تہ میسج حاصل کرت یل تہ کانہہ میسج نو میلو تہ وچھو ات سکرین کس ٹاپس پیٹھ اخ میسجنگ آئیکن مزید تہ ہیکو وچھت میسجنگ آئیکن ہوم سکرینس پیٹھ یس زن ڈینوٹ چھ کران نمبر آف نیو میسجز یم زن تہ واچو ٹیپ آن کرو یہ کھلائیو میسجنگ ونڈو یت مز زن نمبر آف ریسیوڈ میسجز آسن ٹیپ آن کرو میسج یس تہ یژھان ٹیبلٹس مز کت پٹھ ہیکو تہ انٹرنیٹ ایکسس کرت اتنس چھ زو وتہ یم سیت اس انٹرنیٹ ہیکو ٹیبلٹس مز ایکسس کرت یت پٹھ اس موبائل فونس من چھ کران گوڈے ہیکو تہ یہ وائی فائی تھرو کنیکٹ کرت یم چھ کیس سٹپس یت مز ان ٹیبلٹ ہیکو تہ وائی فائی تھرو کنیکٹ کرت گوڈے گژھو تہ سیٹنگ مینیوس مز یوزن تہندس ٹیبلٹس من چھ وائی فائی سیٹنگ کانفیگریشن تہندس فگرس مز دیوان دن تو ہیکو وچھت میسر انٹرنیٹ نیٹورک لسٹ تہ چھو سلیکٹ کرن وائی فائی نیٹورک یس تہ یسان چھو کنیکٹ کرن اگر پاس ورڈ چھ ضرورت تیل کرو انٹر پاس ورڈ تہ کلک کرو کنیکٹ یوز کرو انٹرنیٹ براؤزر تاکہ تہ ہیکو ایکسس کرت انٹرنیٹ تہ ہیکو بیٚیہِ کنیکٹ کرت ٹیبلٹ تھرو موبائل نیٹورک یتھ پٲٹھۍ ہیکو تہ استعمال کرت گۄڈے چھو تۄہہِ موبایل نیٹورک سِم کارڈ ٹیبلٹس مز تراوُن تمہِ پتہٕ چھو تۄہہِ کنیکٹ کرُن انٹرنیٹ وایا تُہُنٛد ٹیبلٹ نیٹورک تُہۍ ہیکو پُل ڈاؤن کٔرِتھ نوٹِفِکیشن بار یا سِلیکٹ کٔرِتھ موبایل ڈیٹا آپشن یا تُہۍ ہیکو مور سیٹنگ آپشنس مز گٔژھِتھ وایرلیسس مز تہٕ نیٹورک آپشنس مز تمہِ پتہٕ کٔرِو کلک موبایل نیٹورک بٹنس مز تمہِ پتہٕ چھو تۄہہِ چیک کرُن موبایل ڈیٹا چیک بُک یُتھُے تُہۍ کلک کٔرِو تُہُنٛد ٹیبلٹ کرِ رسیٖو
دیدی تۄہہِ ووٚنمُت کہِ ٹیبلٹ چھِ کٲم کران یِتھ پٲٹھۍ فون چھِ کران أسۍ کِتھ پٲٹھۍ ہیٚکو سُہ وٕچھِتھ تۄہہِ چھُو اِنسٲٹ کَرٕنۍ اکھ ویلِڈ جی ایس ایم سِم کارڈ سلاٹس منٛز یتھ منٛز زن ڈِوایس چھُ پاورڈ آف گژھان چلو بہٕ ہاوہو تۄہہِ ٹیبلٹ پٮ۪ٹھ کِتھ پٲٹھۍ چھِ کال کران ہوم سکریٖنس پٮ۪ٹھ چھُ رسیٖور آیکن ٹیپ کرُن پرٛیس چھُ کرُن سُہ فون نمبر یُس تۄہہِ یژھان چھُو ڈایل کرُن تمہِ پتہٕ کٔرِو ٹیپ رسیٖور آیکن تمہِ پتہٕ کٔرِو تُہۍ شروٗع کتھ باتھ ییٚمِس تُہۍ یژھان چھُو کنیکٹ کرُن اگر تُہۍ یژھان چھُو کال کرُن فون بۄکس یا کنیکٹ لسٹس منٛز تۄہہِ چھُو یِم سٹیپس فالو کرٕنۍ گۄڈے گژھِو فون بُکسس منٛز یا کنٹیکٹ لسٹس منٛز پنٕنِس ٹیبلٹس منٛز تمہِ پتہٕ کٔرِو سٔرچ سُہ ناو یُس تُہۍ یژھان چھُو کنٹیکٹ کرُن تمہِ پتہٕ کٔرِو ٹیپ کنٹیکٹ نیم تمہِ پتہٕ چھُو تۄہہِ ٹیپ کرُن کنٹیکٹ نمبر تمہِ پتہٕ چھُو تۄہہِ کتھ کرٕنۍ یُتھُے تۄہہِ یہِ کنیکٹ گژھِ تل چلو بہٕ ہاوو تۄہہِ ٹیبلٹٕکۍ مزیٖد فیچٲرس اچھا ہٲیِو روحن ٹیبلٹ چھُ سٹور کران واریاہ زبانہٕ ژٕ ہیٚککھ چوٗز کٔرِتھ سۄ زبان یۄس تُہۍ یژھان چھکھ ٹیبلٹس منٛز ڈِسپٕلے کرٕنۍ چلو وۄنۍ ہیٚچھو أسۍ کِتھ پٲٹھۍ ہیٚکو ٹیبلٹس منٛز زبان سیٹ کٔرِتھ گۄڈے ایپلِکیشن مینوس منٛز چھُو تۄہہِ ٹیپ کرُن سیٹِنگ تہٕ سِلیکٹ چھِ کرٕنۍ لینگویج تہٕ بیٚیہِ اِنپُٹ لِسٹس منٛز تمہِ پتہٕ چھِ ژےٚ ٹیپ آن کرٕنۍ لینگویج تہٕ ژٕ وٕچھکھ اتھ منٛز لسٹ آف کمپٲٹیبٕل لینگویجز تمہِ پتہٕ چھُے ژےٚ ٹیپ کرٕنۍ سۄ زبان یۄس زن ژٕ یژھان چھکھ بوزُن اتھ ژٕ سیٹ کٔرِتھ واریاہ جلدی سیم ایریاہس منٛز ہیٚکَکھ ژٕ سۄ زبان تہِ سیٹ کٔرِتھ کی بورڈس منٛز یۄس زن یژھان چھُکھ ژٕ استعمال کرُن ییٚلہِ ژےٚ اِنپُٹ لینگویج آسی سکریٖنس منٛز ضروٗرت ڈیٹ تہٕ ٹایم سیٹ کرنہٕ خٲطرٕ چھِ یِم سٹیپس ایپلِکیشن مینوس منٛز چھُ ٹیپ آن کرُن سیٹِنگس تہٕ سِلیکٹ کرٕنۍ ڈیٹ تہٕ ٹایم لسٹس منٛز ٹِک آن چھُ کرُن آٹومیٹِک تہٕ ڈیٹ تہٕ ٹایم گژھِ سیٹ آٹومیٹِکلی یتھ منٛز نیٹؤرک پرووایڈڈ ویلیوز یا انچک آٹومیٹکس تاکہِ تُہۍ ہیٚکِو ڈیٹ یا ٹایم مینولی سیٹ کٔرِتھ دیدی تُہۍ ہیٚکِو مےٚ ہیٚچھنٲیِتھ انسٹال ایپلِکیشن کِتھ پٲٹھۍ چھِ ٹیبلٹس منٛز کران بے شک ایپلِکیشن یا ایپ چھِ آسان اکھ کی فیچر ٹیبلٹٕکۍ یُس زن اینہانس یُس زن بڑاوان چھُ سُہ وتھ یتھ منٛز زن واریاہ سٔروِسز چھِ ایکسس گژھان یِم چھِ کینٛہہ سٹیپس یتھ منٛز تُہۍ نوٚو ایپ ہیٚکِو پننِس ٹیبلٹس منٛز ترٲیِتھ گۄڈے چھُو تۄہہِ گژھُن مینیو آپشنس منٛز ٹیبلٹس منٛز تمہِ پتہٕ گژھِو مینیو ٹیب پلے سٹور آپشنس منٛز اگر ایپ چھُ مُفت تُہۍ ہیٚکِو سِمپلی ٹیپ کٔرِتھ اِنسٹال بٹن تمہِ پتہٕ پنُن تُہُنٛد فون گژھِ ڈاوُن لوڈ تہٕ انسٹال گژھِ ایپ آٹومیٹِکلی اگر ایپ چھُ چارجبٕل تتنس یِوٕ تۄہہِ اکھ آپشن باے بٹن اگر تُہۍ یہِ ٹیپ کٔرِو امہِ سۭتۍ گژھِ پاپ کنفرمیشن باکس یہِ پرژھوٕ تۄہہِ کہِ تۄہہِ چھُو یہِ ایپ مٔلۍ ہیوٚن یہِ تصدیٖق کرنہٕ خٲطرٕ چھُو تۄہہِ اوکے کرُن تمہِ پتہٕ چھُو تۄہہِ اینٹر کرُن پیمنٹ ڈِٹیلز یا کریڈِٹ کارڈ سۭتۍ یا ڈیبِٹ کارڈ انفارمیشن سۭتۍ ایپلِکیشن انسٹال کرنہٕ خٲطرٕ چھِ اسہِ یہِ آن سکریٖن انسٹرکشنز روحن وٕنکیٚس خٲطرٕ چھُ یہِ کٲفی کیاہ یہِ اوس نہ دِلچسپ کہِ ژےٚ ہیٚچھُتھ موبایل فون تہٕ ٹیبلٹ مُتعلق ہاں دیدی یہِ اوس واریاہ اصل شُکریہ مےٚ ہیٚوچھ واریاہ موبایل فون تہٕ ٹیبلٹ مُتعلق تُہنٛدِ ذٔریعہٕ یہِ چھنہٕ پرابلم چلو وۄنۍ کرو اکھ دِلچسپ ایکٹِوِٹی